بیٹھے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ چونکہ تھی ترین جماعت پہ مے سن سبجیکٹ میتھمیٹکس تھی کرو سپل نمبر 49 تو آج اس ٹاپک سبٹریکشن دن ڈول میں باٹھ فور ڈزن بیناناز اینڈ گیو ون ٹو ایچ آف ہر فرینڈس دپان اس ڈول میں آسان یہ ٹور درجن بینانا انا تم گئی ارتجی کیل تو یہ دن پریت کنس یارس یہ دن اخ تو امس ہسا روزان تروہ روزان امس پتہ دپان ہاؤ مینی فرینڈز گاٹ بینانا تیل کتن یارن بینانا دان تو ایز یو نو دس کین بی فاؤنڈ بائی کاؤنٹنگ فارورڈ فرام 13 اٹ از ایزر ٹو count in jumps of 10 you can also use it to home show shown on page number 29 to solve these problems tama pat kare se pe kam to pe kise pat da da kadam kya forward to pat kare se to yum bum is problem me lishe ki solve these problems yani 48 minus 30 ye ha bu tai ki number line par kis ko che me se ek pe chhe ta kun da kadam پتہ پکن دہ قدم پہ پتہ پکو دہ قدم پتہ پکو پانچ قدم کس قدم پانچ قدم پکو پہ پک یہ تھرٹینس پک دہ قدم کرو جمع ات کش پہ تم کتا گو سہ گو 23 پتہ کرو یا دہ قدم جمع سہ کتا گو سہ گو 33 پتہ کرو یت دہ قدم گھ جمع سہ کتا گو سہ گو 43 پتہ کروس پانچ قدم جمع سہ گو 48 گو اس کر دہ قدم جمع دہ پلس 5 سہ کتا گو ییلے دہ دہ وہ دہ ترہ تو پانچ گئی پانچ ترہ کتا گو پانچ ترہ سو 48 مائنس 13 از اکول ٹو یعنی ییلے اس یتھ یہ والو 48 اس والو 13 ییلے یعنی اس پک ہم جب پہ دہ قدم پتہ پک بی دہ پتہ پک بی دہ پتہ پک پانچ تو یہ سمے اس پانچ ترہ گو 48 والو اس 13 تک وچو تک کیا تک گس نیر آنسر کیا گس نیر آنسر یہ کی وچو تو یہ کی گس اس نیر آنسر شاب گو 8 والو تے تو 5 یہ چ سو چور نے 35 گو اس کریکٹ جواب ہے تے تے کچھ پارٹ اے کیا ہے پارٹ اے پارٹ اے 56 مائنس 37 ات جواب کر لکھن کی ڈبس من لکھن کر جواب اس کرو اچھا 37 اس پہ بناو یہ کت پہ کرو دہ جمع کیا کرو دہ کرو جمع سہ کتا گو سہ گو 47 کتا گو 47 47 کرو بی دہ جمع سہ کتا گو سہ گو 56 کتا گو 56 کرو اکھ جمع کیا کرو اکھ سہ گو 57 کتا گو 57 یعنی ییلے اکھ جمع کرو سہ گو 57 کتا گو یتھ کور اس دہ یتھ کور اس دہ سہ گو 56 ات کرو بی اکھ جمع سہ گو 57 گو اس کیا کور گڈ اس کور دہ جمع دہ دہ جمع دہ مائنس اکھ سہ کتا گو شاباش دہ تو دہ گئی وہ ون والو اس کس اکھ وان کتا والو اس اکھ تت کتا روز یہ سمجھا بہ یہ دہ جمع دہ گو وہ
اَتھ وَلو اَکھ أسۍ گوٚو یِمو طرف یورٕ بَنہِ دَہ دَہنٕے اَکھ تہٕ نَو ہیٚتُن گوٚو 19 روٗد کوٗتاہ روٗد ییٚتہِ لیٚکھو أسۍ 19 کیٛاہ لیٚکھو 19 شاباش سو 57 minus 37 minus 37 is equal دَبَس منٛز چھِ اَسہِ جواب لیٚکھُن یہِ چھِ 57 کوٗتاہ چھِ 57 ماینَس کَروس 37 وۄنۍ تھٲیزِ خیال ییٚتہِ کیٛاہ روزِ اَسہِ گوٚو ییٚتہِ چھِ 56 چھِ ییٚتہِ ماینَس 37 ماینَس 37 57 چھِنہٕ کیٚنٛہہ 56 چھِ ییٚتہِ 56 یَتھ والو أسۍ گوٚو ییٚتہِ چھِ 7 یِمَن تقریٖباً 7 تہٕ 9 ییٚتہِ روٗد 4 تہٕ گوٚو ییٚتہِ درٛاو 19 جواب تَمہِ مطلب یہِ چھِ کَریکٹ جواب یعنی ییٚلہِ أسۍ 6 والو 7 تَتہِ روزَن 19 کوٗتاہ روزِ 19 روزِ تَتہِ گوٚو یِتھ پٲٹھۍ گوٚو یہِ جواب درٛاو یَتھ کَریکٹ کیٛاہ درٛاو یَتھ درٛاو جواب کَریکٹ گوٚو یِتھَے پٲٹھۍ چھِ اَسہِ پاٹ یہِ اوس اے پاٹ یہِ اوس اے پاٹ پَتہٕ کُس ہوو مےٚ تۄہہِ اے پاٹ پَتہٕ گوٚو شاباش پَتہٕ چھُ بی پاٹ تۄہہِ پانَے کَرُن یِتھَے پٲٹھۍ چھِ کَرُن 60 ماینَس 45 پَتہٕ چھِ اَتھ یِتھَے پٲٹھۍ بَناوُن یِتھ پٲٹھۍ مےٚ بَنوو نہ یَتھ کہِ یہِ لایِن کِتھ پٲٹھۍ بَناوُن یَتھ یِتھَے پٲٹھۍ نمبر لایِن تہٕ پَتہٕ یی پانَے سَمٕجھ یَتھ کِتھ پٲٹھۍ چھِ یِوان 10 جمع کَرُن 10 جمع تہٕ یِتھَے پٲٹھۍ کٔرِو تُہۍ ہۄتھ تہِ تۄہہِ یی پانَے سَمٕجھ ییٚلہِ نہٕ پانہٕ تَگہِ کِہیٖنۍ اِنشاء اللہ بہٕ ہاوٕ تۄہہِ بیٚکہِ ساتہٕ تہٕ یِتھَے پٲٹھۍ چھِ کَرُن یِمَن یِمَن چھِ ٹرٛاے کَرٕنۍ گَرِ تہٕ یِم تَگَن کَرٕنۍ اِنشاء اللہ تہٕ ییٚلہِ نہٕ تَگہِ کیٚنٛہہ تیٚلہِ ہاو بہٕ پانَے وٕنۍکٮ۪نَس گوٚو فِلحال یُتُے